السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ دوستو، وۄمید چھِ کہِ تُہۍ سٲری یار ٲسِو بخیر و عافیت سان۔ اللہ تعالیٰ تھٲینو سلامت۔ ویڈیو وٕچھنہٕ برونٛہہ چھِ اکھ گُزٲرِش کہِ سٲنۍ چینل، اتھ چھُ ناو صوت الحق، یہِ کٔرۍزیو ضروٗر سبسکرائب۔ أزیُک ویڈیو یہِ کتھ مُتعلق چھُ، یہِ ویڈیو آسِوٕ تۄہہِ وٕچھمُت گۄڈٕنیتھ، سُہ اوس نہٕ زیادٕ کینٛہہ۔ تتھ منٛز چھِ اکھ سٲنی بیٚنہِ، سٲنی کوٗر ڈانس کران، ڈسکو کران۔ میانیو عزیزو، ییٖتۍ ویڈیو بنٲے مےٚ أتھۍ مُتعلق، لیکن افسوس کہِ اَسہِ چھُ پتہٕ پٮ۪وان بیٚیہِ یی وٕچھُن۔ لہذا سٲنۍ یِم کورِ، سانہِ بیٚنہِ، سانہِ ماجہِ، یِم چھَنہٕ بالکل تہِ سُدھران کِہیٖنۍ۔ اَسہِ چھُ پٮ۪وان پَتہٕ بیٚیہِ یی وٕچھُن۔ لیکن عزیزو، اَسہِ چھُ توتہِ حق بَنان کہِ یِم سانے بیٚنہِ چھِ، سانے کورِ، أسۍ تھاوو یِمَن پٮ۪ٹھ لگاو، أسۍ تھامو یِمَن پٮ۪ٹھ اَکھ لگام اَکھ، أسۍ تھاوو یِمَن تھوڑا ہٲبتھ ہیوٗ، تِکیٛازِ اَمہِ سۭتۍ گٔژھۍ نہٕ یِم یِمَن مٔکرٮ۪ن کامٮ۪ن کُن لَگٕنۍ کینٛہہ، یِم گژھن نہٕ ڈانسَس کُن لَگٕنۍ کینٛہہ۔ اور یِم گژھن نہٕ تِژھ حرکتھا اپناوٕنۍ پانس منٛز کینٛہہ، ییٚمہِ سۭتۍ أمِس تہِ پتہٕ نۄقصان واتہِ اور مٲلِس ماجہِ تہِ نۄقصان واتہِ۔ اس لیے چھِ مےٚ یِہوٚے گُزٲرِش وۄنۍ کہِ بہٕ چھُس سارنٕے وٕنکٮ۪ن گُزٲرِش یہِ ہسا یہِ کران، یِم تہِ تۄہہِ ماجہِ بیٚنہِ آسنو، کورِ آسنو، یِمن پٮ۪ٹھ تھٲیِو لگام، یِمن تھٲیِو کینٛہہ ہٲبتھ ہیوٗ تھوڑا، ییٚمہِ سۭتۍ نہٕ یِم پتہٕ یہِ مٔکٕر حرکت یہِ ہسا یہِ کرن کینٛہہ، اور یِمن روزِ اکھ ہٲبتھ ہیوٗ۔ اور انشاءاللہ مستعان چھُ مےٚ باسان کہِ معاشرس منٛز یہِ ہسا یہِ گژھِ تھوڑا واریاہ یہِ ہسا یہِ نرمی۔ اور بیٚیہِ چھِ گُزٲرِش کہِ سٲنۍ چینل، اتھ چھُ ناو صوت الحق، یہِ کٔرۍزیو ضروٗر سبسکرائب۔ السلام علیکم ورحمۃ اللہ۔